وزیٖر، کیٛاہ تُہۍ ہیٚکوکھا اَسہِ سُہ حکیٖم برونٛٹھ کُن أنِتھ، ییٚمۍ زَن بادشاہَس اوس ووٚنمُت زِ بادشاہ باے چھِ تِمَن بَچَن دۄن ہٕنٛز وٲنی ضوٚرَتھ کھٮ۪نہٕ خٲطرٕ، تیٚلے گژھِ سۄ ٹھیٖک۔ ہیٚکِو نہ تُہۍ سُہ اَسہِ برونٛٹھ کُن أنِتھ؟ بہٕ حظ اَنناوَن، مہ حظ ہیٚیِو ٹٮ۪نشَن تُہۍ بِلکُل تہِ کِہیٖنۍ۔ سُہ حظ گٔے سُہ حکیٖم یور اَنناوُن میٛٲنۍ کٲم۔ بوٗزوٕ حظ؟ بِہِو تُہۍ اطمینان سان، بہٕ اَنَن سُہ حکیٖم یور بُلٲوِتھ۔ حکیٖم، ژٕ اوسُکھ واریاہہِ لَٹہِ یور یِوان، آز تہِ چھُکھ ژٕ منٛزٕ منٛزٕ یِوان، بوٗزتھا؟ ژٕ اوسُکھ واریاہہِ لَٹہِ یور یِوان، بیٚیہِ اوسُکھ ژٕ بادشاہ بایہِ کیٛاہ تام دَوا دِوان۔ ژٕ اوسُکھ تٔمِس دَپان، یہِ ترٛٲیزِ بادشاہَس غذاہَس منٛز۔ خبر ژٕ وَن آز بادشاہَس بٕتھِ کَنہِ کہِ سُہ کُس دَوا اوس یُس ژٕ بادشاہ باے اوسُکھ دِوان بادشاہ سٕنٛدِ خٲطرٕ۔ بوٗزتھا؟ وَن بادشاہَس بٕتھِ کَنہِ کہِ سُہ دَوا ٲخٕر اوس کیٛاہ؟ وزیٖر، میٛٲنۍ نہ حظ غلطی کِہیٖنۍ تہِ۔ مےٚ حظ اوس ووٚنمُت بادشاہ باے کہِ مےٚ دِ دَوا، ییٚمہِ سۭتۍ زَن بادشاہ گژھِ پَتھ پَتھ۔ سُہ گوٚژھ دۄہ کھۄتہٕ دۄہ کمزور گژھُن۔ میٛٲنۍ غلطی نہ حظ کِہیٖنۍ نہٕ۔ اہن حظ، بہٕ کیٛاہ پانے کرٕ ہا کینٛہہ؟ مےٚ کیٛاہ ضد اوس ما بادشاہَس سۭتۍ وزیٖر کینٛہہ؟ میٛٲنۍ نہ حظ غلطی کِہیٖنۍ، مےٚ دِیِو حظ معٲفی۔ تٔمۍ حظ دِژ مےٚ تَمہِ بدلہٕ واریاہ دولت۔ دوٚپُن حظ، بہٕ دِمَے واریاہ دولت اگر ژٕ بادشاہ سٕنٛدِ موٗجوٗب دوا اَنَکھ، ییٚمہِ سۭتۍ سُہ پَتھ گژھِ دۄہ کھۄتہٕ دۄہ۔ اچھا، تہٕ گوٚو یہِ چھےٚ کَتھ۔ مےٚ ٲس نہٕ پَے کہِ ژٕ چھُکھ یوٗتاہ ذلیٖل حکیٖم۔ أکِس حکیٖم سٕنٛز کٲم چھِ آسان أکِس مریٖضَس شِفا دیُن۔ شِفا دِنہٕ وول چھُ اللہ تعالیٰ، مگر حکیٖم اَکھ چھُ ذٔریعہٕ بَنان۔ مگر ژےٚ کوٚرُتھ پنٛنِس کارَس منٛز مٔکریار۔ بیٚیہِ وَن مےٚ حکیٖم ژٕ اَکھ کَتھ، ییٚمہِ ساتَن بادشاہ باے پیٚیے بٮ۪مار، مےٚ ووٚنُتھ ژےٚ، دوٚپُتھ ژےٚ، أمِس چھِ چانٮ۪ن شُرٮ۪ن ہٕنٛز وٲنِج ضوٚرَتھ، تیٚلے گژھِ یہِ ٹھیٖک۔ ژےٚ کِتھ کٲٹھۍ ووٚنُتھ مےٚ سُہ؟ کٔمۍ وَنیونے سُہ ژےٚ کرنہٕ خٲطرٕ؟ وَن مےٚ ژٕ، سُہ کٔمۍ وَنیوُے ژےٚ کرنہٕ خٲطرٕ؟ بادشاہ سلامت، مےٚ حظ گژھ معٲفی، مےٚ نہ حظ کوٚر کِہیٖنۍ نہٕ۔ اہن حظ، یہِ حظ مےٚ وَننہٕ آو، مےٚ حظ کوٚرُم تی۔ میٛٲنۍ نہ حظ غلطی کِہیٖنۍ۔ بادشاہ باے حظ دوٚپ، دوٚپُن، بہٕ دِمَے واریاہ دولت۔ مےٚ حظ آیہِ لالٕچ، مےٚ پھٔٹۍ لال لالچہِ منٛز۔ بہٕ آوُس لالچہِ لاینہِ تہٕ مےٚ کوٚر تُہُنٛد سودا منظوٗر۔ تٔمۍ حظ ووٚن، بہٕ دِمَے دولت تہٕ ژٕ وَن بادشاہَس، دَپُس، بادشاہ باے گژھِ تیٚلے ٹھیٖک، ییٚلہِ تٔمِس وٲنِج یی دِنہٕ کھٮ۪نہٕ خٲطرٕ تِمَن شُرٮ۪ن دۄن ہِنٛز۔ مےٚ تہِ حظ ووٚنمو تہِ، یہِ تٔمۍ وَننہٕ موٗجوٗب اوس۔ سۄ حظ ٲس چاہان سٲرسٕے حکوٗمتَس پٮ۪ٹھ راج تہٕ قبضہٕ کَرُن۔ سۄ ٲس چاہان یَتھ مُلکَس پٮ۪ٹھ پَنُن قبضہٕ جماوُن۔ بوزوا؟ وزیٖر، دفع کٔرِوُن یہِ حکیٖم میٛانٮ۪ن نظرن تَل۔ بوٗزوا؟ یہِ کٔرِوُن تُہۍ قٲد۔ بیٚیہِ یۄس بادشاہ باے وٕنکٮ۪س تَتھ تختَس پٮ۪ٹھ بِہِتھ چھِ، سۄ تہِ نیٖوُن رٔٹِتھ، بہٕ سنبھالہٕ وۄنۍ تخت پانَے۔ بوٗزوا؟ یِم تھٲیوُکھ دۄنوَے تُہۍ قٲد خانَس منٛز بنٛد۔ یِمَن یی بوٚڑ بارٕ سزا دِنہٕ۔ بوٗزوا؟ یِمَن یی بوٚڑ بارٕ سزا دِنہٕ۔ بیٚیہِ کٔرِو وزیٖر میٛٲنۍ بیٛاکھ اَکھ کٲم تُہۍ۔ تِم مارٕ وتل زٕ، یِمو تِم میٛٲنۍ شُرۍ زٕ قتل کَرے، تِم أنۍوُکھ تُہۍ جلدی بُلٲوِتھ۔ بوٗزوا؟ فٹو فٹ أنۍوُکھ تُہۍ تِم مارٕ وتل زٕ بُلٲوِتھ میٛٲنِس محل خانس منٛز۔ بہٕ کرٕ تِمن سۭتۍ کتھ پانے۔ ہتا بیا، اسہِ ہا وٲجۍ پننہِ پانس پانے چھُرۍ۔ بادشاہن ہا کٔرۍ أسۍ واریاہ ٹایمہٕ پتہٕ آز یاد۔ مےٚ اوس وزیٖر سوٗزمُت، خبر کیٛاہ دٔلیٖل چھِ۔ مےٚ باسان، سُہ ما ژھٕنہِ اَسہِ قتل کٔرِتھ، تٔمۍ ما چھِ پنٕنۍ زٕ شُرۍ وٕچھمٕتۍ تاونس لٔگۍ۔ مےٚ باسان، سُہ ما ژھٕنہِ اَسہِ مٲرِتھ۔ أسۍ ژَلو، أسۍ دِمو ژھٮ۪پھ سُلہِ گرِ، سُہ تہِ کَتہِ ژھانٛڈِ پَتہٕ۔ نا، مہ ہےٚ ٹٮ۪نشَن پاگلہٕ، یوٗت تہِ ٲسۍزِ نہٕ سونٛچان۔ اَدٕ یوٗتاہ ٹایم تے گُزریو تَنہٕ، وۄنۍ کَتہِ یِن تٔمِس پَنٕنۍ شُرۍ پرٛزناونہٕ؟ تِمَن تے اَسہِ تھایو ؤنِتھ زِ تُہۍ ژٔلِو، تُہۍ ییٖزیو نہٕ یَتھ مُلکَس منٛز واپَس بِلکُل تہِ کِہیٖنۍ۔ أسۍ وَنو تٔمِس سیوٚدُے، دَپوس، یہِ اَسہِ ژھٕنۍ تِم مٲرِتھ۔ اگر پرٛژھِ تہٕ أسۍ وَنوکھ سیوٚدُے، دَپوس، اَسے تِم وٲنٛجہِ زٕ تہِ اَنے، تِم دِژے چانہِ خانٛدارنہِ، تہٕ اَسہِ کیٛاہ خطا کھوٚت وۄنۍ؟ بوزتھا، مہ ہےٚ ٹٮ۪نشَن، ییٚلہِ بادشاہَن بُلٲومٕتۍ چھِ أسۍ تہٕ أسۍ تہِ گژھو تور۔ اے نوجوان، یاد آسی ژےٚ زِ اَکہِ وقتہٕ دِژومو مےٚ تۄہہِ پَنٕنۍ شُرۍ زٕ سۭتۍ، لۄکٕٹۍ شُرۍ زٕ دِژومو سۭتۍ تہٕ دوٚپمو، یِم نیٖوُکھ دوٗر کُنہِ جایہِ جنٛگلَس منٛز تہٕ یِم أنِوُکھ قتل کٔرِتھ، تِہِنٛز وٲنِج أنِو نٮ۪بر کٔڑِتھ۔ مےٚ ؤنۍتو مہربٲنی کٔرِتھ، تۄہہِ کِتھ کٲٹھۍ مٲرۍوَکھ تُہۍ تِم شُرۍ زٕ، میٛٲنۍ اولاد زٕ، کِتھ کٲٹھۍ مٲرۍوَکھ تُہۍ تِم؟ ہاں؟ بادشاہ سلامت، یِتھ کٲٹھۍ تۄہہِ ووٚنوٕ، اَسہِ حظ مٲرۍ تِم تِتھَے کٲٹھۍ دوٗر جنٛگلَس منٛز۔ اَسہِ حظ وَنیو تِمَن کہِ أسۍ نِمو تُہۍ شِکار کَرناونہِ، أسۍ ہیٚچھناوو تۄہہِ کہِ شِکار کِتھ کٲٹھۍ چھِ کَران جنٛگلی جانوَرَن ہُنٛد۔ پَتہٕ أکِس جایہِ وٲتۍ أسۍ تہٕ اَسہِ رٔٹۍ تِم دۄنوَے بَچہٕ تہٕ نیوٗکھ شِکَم ژٔٹِتھ۔ اَسہِ حظ کٔڑ تِہِنٛز وٲنِج نٮ۪بَر، أنۍ تِم یور، تِم وٲنِجہِ دۄنوَے، تہٕ دِژٕ تُہٕنٛزِ خانٛدارنہِ کھٮ۪نہٕ خٲطرٕ۔ اَہَن حظ، سۄ حظ پَتہٕ خانٛدارِنۍ تُہٕنٛز، بادشاہ باے حظ ٹھیٖک تہِ گٔیے پَتہٕ۔ وۄنۍ کیٛاہ حظ دٔلیٖل؟ اَسہِ کیٛاہ حظ خطا چھِ حظ کینٛہہ؟ خطا چھُو تۄہہِ ساروی کھۄتہٕ بوٚڑ، بوٗزوا؟ خطا چھُو تۄہہِ یی زِ کہِ تُہۍ چھِو اَپُز وَنان۔ تۄہہِ مٲرۍوَکھ نہٕ تِم بَچہٕ زٕ بِلکُل تہِ کِہیٖنۍ۔ البتہ تۄہہِ ژھٕنۍوَکھ تِم بَچہٕ زٕ یَلہٕ۔ تۄہہِ آوٕ تِمَن پٮ۪ٹھ اِنصاف تہٕ تۄہہِ ژھٕنۍوَکھ تِم بَچہٕ یَلہٕ۔ دِلَن دِژنو نہٕ گوٲہی تَمہِ ساتہٕ بِلکُل تہِ کِہیٖنۍ۔ بوٗزوا؟ نہ حظ، کیٛاہ حظ چھِو تُہۍ وَنان؟ أکے حظ بادشاہ حظ شہادت چھُ۔ اَسہِ حظ وٲنِجہِ زٕ اَنہِ، تِم دِژ بادشاہ باے کھٮ۪نہٕ خٲطرٕ تہٕ سۄ گٔے ٹھیٖک۔ اَہَن حظ، نَتہٕ کِتھ کٲٹھۍ گژھِ ہا سۄ ٹھیٖک، اگر نہٕ تٔمِس تِم وٲنِجہِ زٕ دِمہٕ ہاو أسۍ؟ اَسہِ حظ مٲرۍ۔ وَنان کیٛاہ حظ چھُو؟ تَتہِ تھَس نہ حظ اوس بِلکُل تہِ کٕہٕنۍ۔ تُہۍ کِتھ کٲٹھۍ ہیٚکِو ؤنِتھ کہِ اَسہِ ترٛٲے تِم یَلہٕ، اَسہِ آو اِنصاف؟ نہ، نہ، یِژھ کَتھ نہ حظ چھَنہٕ۔ ہاے میٛانہِ خۄداے، خبر یِمَن پیٖرَن تہٕ فقیٖرَن کِتھ کٲٹھۍ چھِ پَے زِ تِم ژھٕنۍ یِمو مارواتلو یَلہٕ تہٕ یِمو مٲرۍ نہٕ تِم کِہیٖنۍ۔ واے میٛانہِ خۄداے، مےٚ باسان بہٕ پرٛژھٕ یِمَن زِ تۄہہِ کِتھ کٲٹھۍ چھو پَے؟ دوٚپمو حظ پیٖر صٲب، تۄہہِ کِتھ کٲٹھۍ چھو پَے زِ تِم شُرۍ زٕ ژھٕنۍ یِمو یَلہٕ؟ یِمَن حظ مےٚ وَنیو زِ دوٗر جنٛگلَس منٛز کٔرۍزیو ییٚتٮ۪ن نہٕ کٕہٕنۍ تہِ آسہِ۔ بیٚیہِ حظ أنۍ تِمو وٲنِج کٔڑِتھ تِمَن ہٕنٛز، یۄس مےٚ پانَے دِژے بادشاہ بایہِ کھٮ۪نہٕ خٲطرٕ۔ مگر تۄہہِ کِتھ کٲٹھۍ چھو پَے زِ تُہۍ کِتھ کٲٹھۍ چھِو وَنان یِمو ژھٕنۍ تِم یَلہٕ؟ بابا، أسۍ نہ چھِنہٕ پیٖر کِہیٖنۍ تہِ۔ بوٗزوٕ حظ، أسۍ چھِنہٕ پیٖر بِلکُل تہِ کِہیٖنۍ۔ أسۍ حظ چھِ تِمٕے زٕ اولاد تُہٕنٛدۍ۔ أسۍ آے یور پیٖر بٔنِتھ۔ اَسہِ دوٚپ، اگر أسۍ تُہٕنٛدۍ اولاد بٔنِتھ یِمو تہٕ یِمَن مارواتلَن دۄن یی شہمت تہٕ تُہۍ ژھٕنِوُکھ یِم مٲرِتھ۔ بوٗزوا؟ بیٚیہِ ٲسوٕ اَسہِ تۄہہِ سٲلِم حقیٖقت ہاوناوٕنۍ۔ اَسہِ اوس سٲرسٕے پھُٹ کَڑناوٕنۍ۔ بوٗزوا؟ سۄ درٛاے تۄہہِ بٕتھِ کَنہِ۔ بَس، یِمَن مارواتلَن دۄن کٔرِو معاف۔ واے میٛانہِ خۄداے، میٛانہِ گوٚبرا، مےٚ دیٖزیو معٲفی۔ بہٕ چھُس تُہُنٛد گۄناہ گار، مےٚ دیٖزیو معٲفی۔ مےٚ اوس نہٕ تَمہِ ساتہٕ گاش روٗدمُت بِلکُل تہِ کِہیٖنۍ۔ بِلکُل تہِ اوس نہٕ مےٚ گاش روٗدمُت کِہیٖنۍ۔ بہٕ اوسُس اوٚن گوٚمُت زِ مےٚ آیہِ نہٕ پنٛنٮ۪ن اولادَن ہُنٛد یہِ کِہیٖنۍ تہِ آو نہٕ مےٚ أتھۍ تہٕ مےٚ ژھٕننٲے۔ مےٚ دوٚپ یِمَن مارواتلَن دۄن کہِ تُہۍ ژھٕنِوُکھ یِم قتل کٔرِتھ۔ بَس أکِس مٔکٕرۍ خاتوٗنہِ موٗجوٗب، یۄس آز مےٚ تہِ چھِ غلیٖظ دَوا دِوان تہٕ مےٚ تہِ چھَم پَتھ کَران۔ میٛانہِ گوٚبرو، مےٚ دیٖزیو معٲفی، مےٚ دیٖزیو معٲفی۔ مگر میٛانہِ گوٚبرو، مےٚ ؤنۍتو، تُہۍ کَتہِ ٲسِوٕ ییٖتِس ٹایمَس؟ آز کَتہِ چھِو آسان؟ ییٖتِس ٹایمَس ٲخٕر تُہۍ ٲسِوٕ کَتہِ؟ بابا، ییٚلہِ أسۍ یِمو انکلو دۄیو ژھٕنۍ نہ یَلہٕ، أسۍ ہا ٲسۍ دوٗر جنٛگلَس منٛز پیٚمٕتۍ۔ اَسہِ نا اوس یاداش بِلکُل تہِ کِہیٖنۍ۔ أکۍ زِنۍ مٔزوٗرَن ہا تُلۍ أسۍ، نِیَن پَنُن گَرٕ۔ گَرٕ واتنٲوِتھ، رٔچھِن، پٲلِن، پَرنٲوِن، بیٚیہِ شہرَس منٛز ترٛٲوِن پَرناونہِ۔ اَدٕ اَسہِ دوٚپ تِمَن کہِ أسۍ گژھو بیٚیِس مُلکَس منٛز پَرنہِ۔ پَرنہِ گژھو بیٚیِس مُلکَس منٛز۔ یُتھُے أسۍ بیٚیِس مُلکَس منٛز کھٔتۍ تہٕ أسۍ بَنے تِمَن دۄن مُلکَن ہٕنٛدۍ بادشاہ۔ ییٚلہِ بہٕ بٲیِس نِش مُلاقاتَس گوٚوُس تہٕ مےٚ پیوٚو سٲلِم تَتہِ تھَس یاد۔ تٔمِس نِش پیوٚو سٲلِم یاد۔ اَتہِ آیہِ اَسہِ پَنٕنۍ یاداش واپَس۔ اَوَے آے أسۍ یور مُلاقات کَرنہِ۔ اَسہِ دوٚپ، أسۍ وٕچھون پَنُن مول۔ بوٗزتھا؟ وزیٖر، تۄہہِ چھو میٛٲنۍ کٲم کَرٕنۍ۔ تۄہہِ چھُو سٲرسٕے مُلکَس دعوت دِنۍ۔ بوٗزوا؟ سٲرسٕے مُلکَس دِیِو دعوت کہِ بادشاہ بیوٗٹھ واپَس تختَس پٮ۪ٹھ تہٕ بادشاہَس یِم زٕ شُرۍ ٲسۍ، تِم مِلے بادشاہَس واپَس۔ بادشاہَن لٲج پانہٕ حکوٗمت کَرٕنۍ۔ بوٗزوا؟ میٛٲنۍ زٕ شُرۍ تہِ چھِ دۄن مُلکہٕ کٮ۪ن ہٕنٛدۍ بادشاہ بَنیمٕتۍ۔ آز دِمہٕ بہٕ پوٗرٕ مُلکَس، مُلکَس دِیِو تُہۍ دعوت، بوٗزوا؟ ٹھیٖک حظ چھُ بادشاہ سلامت، یہِ تُہۍ ؤنِو، بہٕ حظ کَرٕ تی۔ اہن حظ، یہِ تہِ حظ چھِ واریاہ بٔڑ خوشی ہٕنٛز کَتھ۔ یہِ ٲخٕر تہِ درٛاو سٲلِم راز نوٚن۔ تُہٕنٛدۍ یِم شُرۍ ٲسۍ، تِم تہِ ٲسۍ حفاظت سان تھٲمٕتۍ اللہ تعالیٰ ہَن۔ اَدٕ حظ، ییٚمہِ کھۄتہٕ بٔڑ خوشی ہٕنٛز کَتھ کیٛاہ چھِ؟ بوٗزوا، سنٛبھٲلِو حظ تُہۍ تخت واپس۔ أسۍ تہِ کَرو سٲرسٕے حکوٗمتَس دعوت۔ خوشی چھِ آز۔ خوشی ہٕنٛدِ ماحولَس منٛز بانٛٹو أسۍ سارنٕے۔ یہِ غریٖبَن ضوٚرَتھ آسہِ، یہِ یَتھ سلطنت کٮ۪ن لُکَن ضوٚرَتھ آسہِ۔ مگر بادشاہ سلامت، تٔمِس حکیٖمَس تہٕ تٔمِس غلیٖظ زنانہِ کیٛاہ سزا دِمو أسۍ؟ تٔمِس حظ ٲس، میٛانہِ حسابہٕ حظ ٲس تِمَن دۄنوٕنی پھٲسۍ دِنۍ، پھٲسۍ۔ بوٗزوا؟ نہ وزیٖر، نہ۔ تِمَن چھَنہٕ ییٖژاہ سہل موت دِنۍ بِلکُل تہِ کِہیٖنۍ۔ غورِ پڈر گژھن تِمَن پٮ۪ٹھٕ کھسٕنۍ، تٔتتھٕے گوٚژھ تِمَن زُو نیرُن مٲدانَس منٛز۔ سٲری گژھن وٕچھِنۍ کہِ أکِس بَچَس سۭتۍ، حکوٗمتَس سۭتۍ یُس ظُلُم چھِ کَران، تٔمِس سۭتۍ کیٛاہ چھُ سَپدان۔ بوٗزوا؟ غورِ پڈر، غورِ چانٲوِکھ شراب، بنٛگ دِیِو تِمَن، تاکہِ تِم روزن نہٕ ہوشَس منٛز بِلکُل تہِ کِہیٖنۍ تہٕ تِم ژھٕنن تِمَن سُہ ژوٗر کٔرِتھ غورِ پڈرو سۭتۍ۔ سٲرسٕے حکوٗمتَس روزِ خیال کہِ یِژھ حرکت کَرِ نہٕ بیٛاکھ زٕہٕنۍ تہِ۔ میٛانہِ گوٚبرا، بہٕ کَرٕ ہا تٔمِس زِنۍ مٔزوٗرَس تہٕ تٕہٕنٛزِ خانٛدارنہِ سۭتۍ مُلاقات۔ تُہۍ کٔرِو کٲم، تُہۍ سوٗزِو تِمَن شیٚچھ۔ بہٕ کَرٕ ہا تِمَن سۭتۍ مُلاقات۔ بہٕ چھُس تِہُنٛد سٮ۪ٹھاہ شُکُر گُزار۔ بوٗزتھا؟ تِم اَننٲوِکھ تُہۍ یور تہٕ بہٕ کَرٕ ہا تِمَن سۭتۍ مُلاقات۔ ٹھیٖک حظ چھُ بابا، بہٕ حظ سوزٕ تِمَن شیٚچھ دۄنوٕنی۔ تِم حظ واتَن جلدی یور۔ بوٗزوا؟ مہ ہیٚیِو ٹٮ۪نشَن۔ تُہۍ تہِ چھِو نہٕ پانہٕ ٹھیٖک کِہیٖنۍ تہِ۔ وۄنۍ چھو تۄہہِ حکوٗمت تہِ سنٛبھالٕنۍ۔ اَدٕ تُہۍ کٔرِو کٲم، تُہۍ کٔرِو آرام، بوٗزوا؟ أسۍ زٕ بارٕنۍ چھِنہ تانٮ۪تھ، تانٮ۪تھ کَرو أسی حکوٗمتُک خیال۔ پَتہٕ چھُ اَسہِ واپَس تہِ گژھُن پنٛنٮ۪ن دۄن مُلکَن منٛز۔ اہن حظ، أسۍ آیہِ تِم زٕ مُلک ترٛٲوِتھ تۄہہِ نِش مُلاقات کَرنہِ۔ بوٗزوا؟